خوش آمدید خواتین و حضرات تو شو وچان ناروا لٹری سوسائٹی اور بتون میزبان ناروا والا از کس پوڈکاسٹ من سے کت کن کیسن لک روایتن ہز ونکنس اس موجود تلگام پٹنس اندر تو اس ستن یہ مہمان سے کت کرن ات لک روایتن ہز بارس مزن یم چھ محترم فیاض احمد تلگامی صاحب یم چھ محقق کلمکار اینلسٹ پوائٹ تو بن بن صنفن پٹھ چھ یمن دسترس ولی بوجو سین کت بات محترم استقبال تہن ناروا لٹری سوسائٹی پہ حضور السلام علیکم مگر سردی ہندس خدمت من عرض جناب اس کت کریں کہ پران وق اس تم قہر یا پتہ پل کول تار کول تار یا پل تار آز بنیا یار دوس پہ تم گڑ رکاوان خاندرس اندر تو پہ تم نش کے تمس مہارازس نش کر وصولی تو ات بارس مز کر خوشی سان کہ یل کن قوم کت کرو تم قوم ادب لک ادب لک روایت یہ بطور تبرک روزان تر قومس سیش اخ شناخت بنان تس جی پہ ونکن تن گا ون اگر زن کمن گرن من گھ مگر مے باسان کینس کال پہ گھن یہ روایت بی گھن کی رواج زمانس سی بدلان تہ کی چیز زمانک تہ بدلان مختلف شعبن من ترقی یافت تیز بنان ادب لحاظ تہ بہ ون فن موسیقی من نت اس نش ونکس تس پسند کران لک پتھر لک گیون یت مز اس لک گیونس من پرانی پہ ات مند بات تس ات مز پرانی چھکر تیوان تم نام تیوان ات مز اس زنان ہند سہ ون تیوان تہند سہ گیون تیوان اس تھود وتھ نسان نسان اس کا اخ مگر اخ چیز اس بہ ون ازکس تو پرنس اس یہ چینج آج سے سٹیج مٹ تم دہن اس الگ زنان آسان پن جائے مخصوص جائے یہ تم پن گیون خاندرن اندر بالکل بالکل یہ اس خاندر مز سپدان اتھے پہ اس ون سپدان اتھے پہ اس رہ خاص کر ماہ رمضان رت اس آسان شام پت نیران سانین گرن ہز لیڈیز شوق سان یم اکھ گنٹہ اوڑ گنٹہ ات سر روہن سن رت اتھے پہ عید اس عید ہند ساروی کھت مبارک ترین اظہار خوشی ہند اظہار اس عید سانگ عید روح مگر دہ کھو دہ چینج یت پہ ونو کہ ادبس من ونکس کتاب پرنس تہ لکن فرصت کی لکن زیادہ پہن لگ مت موبائلس ساکار اگر کھانا موبائلس من کان جان پروگرام وچے جان تربیت حاصل کر سہ چھ سان خطرہ اصل کی ایزیلی آن لائن ہیکان پن کت تمام دنیا واتن سیکنڈن مز مگر کی غلط پروگرام تران سہ تہد قصور یت پہ بہ ون اس پہ تہذ زبردست تعریف کریں کہ تہو اہم پروگرام کران ریکارڈ ادیبن سمکھان ادبی انجمن سمکھان تم ادبی دفترن سمکھان پہ تم بروٹ کن انان قبل داد تہذ کم اتھے پہ ایجنسی تم یم غلط چیز کھالان یم سیت غلط عادات پد گسان مگر تہ پو یاد یہ سانے لک روایت کی چینج تم کر مثلاً ماحول کر چینج کی ترقی یافت دورن کر چینج اس تلو پرانی کت خاندر کت باضابطہ اس ون گا مگر سہ ونکن تہ چلان خالی کینسن گرن کی ونکن چلان سہ ون مز رز ہند پریت زی پہ یاد مردس سے زی یاد یہ مصرہ شوبان اس ات گرس مز اس خوشی ہز اخ کیفیت ہش باسان زن اس خوشی ہند پیغام دیوان امی ون ون ستن تو یہ تو بی ہتن سٹارٹ گسن لوکن باسو یہ سون اہم چیز بی ہتن سٹارٹ گسن البتہ کینسن چیزن مز آئی چینج مثلاً تیل اس مہاراج گرس پہ گسان امس اس آسان پیدل پکن باسے اس ترہ کلو میٹر تہ پیوان پکن روایت ہسک تھمت شامس بگن نیر یہ امس پتہ پتہ سالر تہ آسان
ممکن چھُ کیٚنٛہہ ٲسۍ تھکان تہِ تَتھ منٛز، لیڈی ٲس کھالٕے کانٛہہ آسان تَتھ منٛز، تھکان تہِ ٲسۍ، گُرِس پٮ۪ٹھ اوس أمِس اوس آسان تھپھ کٔرِتھ نَفر اَتھ گُرِس، زیٖن کٔرِتھ پٔرِتھ اوس یہِ گُر آسان. پَتہٕ ییٚلہِ توٚت واتان تَتہِ تہِ اوس گۄڈٕ اِستقبال گژھان وَنوٕنہِ سۭتۍ، پَتہٕ ٲسۍ باضٲبطہٕ وَنوٕنۍ، پَتہٕ ٲس یِوان أمِس مہرازَس پَنٕنۍ ہَش ٲس شربٕژ پیالَن اَنان، خلوٗص سان لولہٕ سان کَران پیش، اَتھ اوس أمِس پٮ۪وان پَنُن کینٛہہ نظرانہٕ ۂدی تہِ ترٛاوُن. طٔریٖقہٕ اوس کہِ ییٚمہِ ساتہٕ یہِ سَب گژھِ ہا، ییٚمہِ ساتہٕ مہرِ وارٕ کارٕ اورٕ یی ہا، تَتھ ٲسۍ وَنان زان پانہٕ یا ڈوٗلۍ یَتھ منٛز مہرِم بَرنہٕ یی ہے. یہِ ٲس باضٲبطہٕ آسان أنٛدرٕ اَتھ سیٖٹہِ نِش اَکھ، اَتھ ٲسۍ تُلَن وٲلۍ آسان تِمَن ٲسۍ وَنان کٔہر، تُلَن والٮ۪ن ٲسۍ وَنان کٔہر، تِم ٲسۍ پھیٚکٮ۪ن پٮ۪ٹھ تُلان یہِ زامپانہٕ، مگر اَتھ زامپانَس تہِ اوس پٔتۍ کِنۍ وَنوُن آسان، اَتھ تہِ اوس پٔتۍ کِنۍ ؤدٕ یِوان زالنہٕ، اَتھ تہِ ٲس تِمَن دۄہَن شیٖن چھَکان، مِٹھٲے چھَکان، أسۍ ٲسۍ تِمَن شیٖن زیادٕ وَنان کیٛازِ میٖٹھ ٲس تِمَن دۄہَن زیادٕ شیٖن. تہٕ یا اَتھ سۭتۍ اوس بیٛاکھ چیٖز بِہُن، گۄڈنٮ۪تھٕے یہِ مہراز ییٚمہِ ساتہٕ پٲرنہٕ اوس یِوان گامَس منٛز آسہِ ہے زِیارت کانٛہہ، یہِ اوس گۄڈنٮ۪تھ یِوان شوق سان یِن اَتھ زِیارتَس پٮ۪ٹھ، اَتہِ یِوان فاتے پَرنہٕ، پَتہٕ آسہِ ہے أمِس کُنہِ گَرَس سۭتۍ لول محبت، ہمسایگی، رِشتہٕ، پَتہٕ اوس تِمَن گَرَن یِوان نِنہٕ آنٛگنَن منٛز، تِم ٲسۍ أمِس پَنٕنۍ پٲٹھۍ کَران شربت تہِ پیش، قہوٕ کَران پیش لولہٕ سان. سُہ لول تہٕ خلوٗصُک اِظہار اوس کہِ اِنسان اوس لولَس تہٕ مایہِ منٛز ہٮ۪نہٕ یِوان، سُہ لول تہٕ خلوٗص اوس. مگر چینٛج آیہِ کہِ وٕنکٮ۪نَس چھُ سُہ زامپانہٕ جاے رٔٹمٕژ گاڑیو، وٕنکٮ۪نَس چھِ کانٛہہ تُلان ماروتی، کانٛہہ تُلان سومو پٔرسَن گٲڑۍ کینٛہہ تُلان، دَروازٕ پٮ۪ٹھَے کھَسان سُہ ہُتھ منٛز تہٕ وَنوُن چھُ کُنہِ کُنہِ جایہِ گژھان، مگر سُہ سِسٹَم سُہ پرٛون چھُ گژھان ختم، سُہ رِوایت گٔے ختم، سُہ رٮ۪وایت، سُہ کٔہر، أمِس کٔہر سُہ اوس بیٛاکھ، اَتھ منٛز اوس مَزٕ یِوان، سُہ اُجرت تہِ یِوان، کُنہِ جایہِ واتان ٲسۍ بٕتھِ یی ہے سُمب یا کٔدٕل وَنہو أسۍ، یہِ اوس رُکاوان، پَتہٕ ٲسۍ أمِس وَنان کیٛازِ دَپان اوس یہِ چھُنہ سُمتار، اَسہِ دِیِو حظ سُمتار. شوقہٕ سان ٲسۍ کَڑان أمِس أمۍ سٕنٛدۍ یِم وٲرِس، تِم ٲسۍ کَڑان شوقہٕ سان، ہُمَن دِوان پنٛنہِ طرفہٕ ہَسا یہِ گوٚو تۄہہِ سانہِ طرفہٕ نظرانہٕ. بیٛاکھ رٮ۪وایت ٲس قٲیِم کہِ یُتھُے یہِ مہراز گَرٕ واتناوِ ہے أمِس مہرِنہِ، یِتھُے گَرٕ اوس واتان اَتہِ اوس دَرواز بنٛد آسان، عام لُکَن اوس نہٕ فِکرِ تَران یہِ دَرواز، اَتھ ٲسۍ ٹھُک کَران، اَتہِ ٲس آسان لٲجمَن أمۍ سٕنٛز بیٚنہِ أنٛدرٕ کَنۍ بِہِتھ، أمِس اوس پِرٛژھان دَرواز کیٛاہ، اوسُس دَپان کھٮ۪س مےٚ دِژ ژٕ پنٛنہِ طرفہٕ نَژناونہٕ کیٚنٛہہ، ہُہ اوس مجبوٗر گژھان أمِس وَننہٕ خٲطرٕ، یا وَنہِ ژےٚ کِس تھوٚو مےٚ پھَلٲنۍ چیٖز نہ یا قۭمتی چیٖز، نَتہٕ وَنہِ زٔمیٖن کَنال تھوٚو مےٚ، نَتہٕ گَرَن منٛز ٲسۍ گُپَن آسان گامکٮ۪ن زیادٕ، ہسا مےٚ تھوٚو یہِ چانہِ خٲطرٕ. پَتہٕ ییٚلہِ سُہ دَروازٕ تھاوِہَس، یہِ تہِ اوس یہِ اوس مٲرمُت رَسم، کیٛازِ اَتٮ۪ن اوس لول بیٚنہِ تہٕ بٲے سُنٛد، یہِ اوس اَسہِ یِوان، یہِ اوس میچھَر، اَتھ پیشرَس آیہِ چینٛج پٔزۍ پٲٹھۍ. تۄہہِ تُجِو وٕنۍ گُرٮ۪ن ہٕنٛز کَتھ، اَکھ زَمانہٕ اوس مےٚ چھُ وٕنہِ تہِ یاد، بہٕ اوسُس لۄکُٹ، ییٚتہِ ٲسۍ نِنۍ سرکارَس گُرۍ، أتی ییٚلہِ سَمے گُرۍ وٲلۍ، أتی گٔے گرٛنٛد، دوٚپُکھ اَکھ ہَتھ تہٕ ژور آیہِ یِم چھِ اَسہِ نِنۍ، پَتہٕ ووٚنُکھ تِمَن آیہِ کیٚنٛہہ اَفسَر دوٚپہَکھ أسۍ یِمو نہٕ سٲری کیٚنٛہہ، تُہۍ کٔرِو بَرادٔری، اَسہِ دِیِو ژور تُہۍ، أسۍ یِمو ژور، پَتہٕ سوٚمبرٲو ہُمو والَنٹیرلی پونٛسہٕ، کۭتیٛاہ سوٚمبرٲے گُرۍ، بیٚیہِ چھُ یاد اَکھ ہَتھ ژور ٲسۍ، کَتھ خٲطرٕ ٲسۍ گُرۍ ٲس ییٚتہِ، کوٚت ٲسِکھ نِنۍ کٔشیٖرِ منٛز، آ یہِ کوٚت ٲسِکھ نِنۍ، مگر مےٚ چھُو بَدَل غرض، اگر وٕنکٮ۪نَس تُہۍ اَکھ ژھٲنٛڈِو سٲنِس گامَس منٛز، یہِ تہِ چھُنہٕ میٲنِس لۄکچارَس منٛز اَکہِ پھِرِ اَکھ ہَتھ تہٕ ژور، وٕنکٮ۪نَس اگر تُہۍ ژھٲنٛڈِو اَکھ، یہِ تہِ چھُ، تَتھ چھُ بَدَل وَجہ، یُس یہِ وٕنکٮ۪نُک نوٚو چیٖز گوٚو گاڑِ چَل، ماڈٲرٕن میٖنٕز آف ٹرٛانَسپوٹ، ٹرٛانَسپوٹ گوٚو، سَڑکہٕ پھٔہلیٛایہِ، وٕنکٮ۪نَس چھُ ٹرٛانَسپوٹٕکۍ ذٔریعہِ گُرِس گُر چھُ کُنہِ کُنہِ جایہِ نظرِ گژھان، بیٚیہِ چھِ ٹانٛگہٕ سوپورَس وَرمُلِس منٛز چھُ گژھان نظرِ، بیٚیہِ چھُنہٕ عام گژھان نظرِ کیٚنٛہہ، تہٕ سُہ آیہِ بُنیٲدی آیہِ چینٛج، زَمانَن کٔر برونٛٹھ کُنَتھ ترقی. مگر بہٕ چھُس دَپان لُکہٕ پَتھر بوزنہِ چھِ وٕنکٮ۪ن تہِ لُکھ گژھان، یِم اِدارٕ ٲسۍ اَدبی اِدارٕ ٲسۍ، یِم ٲسۍ پٔٹۍ پٲٹھۍ پوسٹَر دِوان، ریڈیو کَشمیٖر اوس الگ کَران لُکہٕ پَتھر تہِ، دوٗردَرشَن تہِ اوس کَران، کَلچَر اٮ۪کیڈمی تہِ ٲس کَران، تِم چھِ وٕنکٮ۪ن تہِ کَران، لُکہٕ پَتھر چھِ وٕنکٮ۪ن تہِ کَران، تِمہٕ اَمہِ خٲطرٕ ٹایم تھاوان، تہٕ یہِ چھُنہٕ مَشان لُکَن کیٚنٛہہ. تہٕ مےٚ وُچھ اَسہِ یہِ اوس اَکھ برادٔری ہُنٛد طبقہٕ اوس اَسہِ کٔشیٖرِ منٛز،
نیبر تہ گوت مے وچ بیان تہند گرن من وچ مے تم یاد تھی پہ تم پرن نغمہ سہ کرون گیون سہ پرون نچن تم پرن رئی تو مے باسان سہ اس پرزنت پن اس ادب پرزنت تو سہ ثن واپس بیان کی تس من اس لول تس من اس خلوص تو بہ ون اس گامن من قیم سہ ان شاء اللہ یہ روز قیم سٹھا شکریہ تہ پن قیمتی وقت دن خطرس.